جوانن کوٚر فون دوٚپُن اسہِ حظ نمبر اکھ چھُس بہٕ کھوژان سُہ گژھِ نہٕ مےٚ بد دعا دِنۍ. تۄہہِ چھو واقعہ ذہنس منٛز بہٕ کیاہ اوسُس وَنان؟ دوٚپُن بہٕ حظ چھُس دَپان مےٚ کوٚر توبہٕ بدکٲری نِش, سُہ گژھِ نہٕ مےٚ وۄنۍ بد دعا دِنۍ سۄ غٲر محرم کوٗر. مےٚ دوٚپ جگر کھنٛٹیا اگر سۄ بد دعا دی کر ژٕ نِیتھ سُہ لگہِ مےٚ. سُہ نا کھسہِ کلہٕ ہیوٚر. دوٚپُن بیاکھ غلطی حظ چھےٚ. مےٚ دوٚپُس کیاہ؟ دوٚپُن اَسہِ چھُ کٔرمٕژ کٲم, اَسہِ چھُ کالجس منٛز قۄرانہِ پاک حلمس کیٛاہ دۄنوٕے روٚٹمُت, پتہٕ کھوٗج پنٛدہٲیِم پار, پتہٕ تھوٚو اَتھٕ تتھ پٮ۪ٹھ, پتہٕ کوٚر توبہٕ, پتہٕ کوٚر وعدٕ. کیاہ وعدٕ؟ جیٚن گے ایک ساتھ مرے. آز کیازِ نہٕ یِم جوان, یِم کیازِ نہٕ ڈِسٹِنٛکشن نِوان؟ جوان کیازِ نہٕ نیٖٹ کران کالِفاے؟ جوان کیازِ نہٕ ڈاکٹر لگان؟ آز تمہِ ساتہٕ نیرن ٹینتھس رِزلٹ, تتہِ کٕم ٹاپر آسان, اخبارس کٕم کھٔژمٕژ آسان, نیٖٹس کٕم نیران؟ وجہ؟ تِمو وُچھ کِتابن, لڑکو وُچھ تِمن, سمجھ چھا یِوان؟ یعنی أمِس چھُ ورق ورق پر لیلا نظر آتی ہے. گرل فرینڈ باے فرینڈ تہذیٖب یہِ ژھٕنوٕ جوانو تباہ کٔرِتھ. گۄڈنٮ۪تھ کرِ تُہُنٛد مال تباہ, تُہُنٛد وقت تباہ, تُہُنٛد دٮ۪ماغ ڈیمیج, تُہنٛز رات ڈیمیج, تُہُنٛد سکوٗن ڈیمیج, تُہُنٛد مُستقبِل ڈیمیج. ییٚمۍ جوانن کٲنٛسہِ کورِ سۭتۍ تعلُق تھوٚو, دوستان لگووُن, سُہ گژھِ دَپُن مےٚ دیُت فیوٗچرس پنٛنہِ اَتھو نار. کوٗر چھِ شیطان سٕنٛدیو خطرناک تیٖرو منٛز تیٖر. نظر تھٲیِو جوانو کنٹرول, اللہ تعالیٰ دِیو اَتھ پٮ۪ٹھ اجر عظیٖم. کیٛاہ دِیو اجر عظیٖم؟ ییٚمِس جوانس بے حیٲیی ہُنٛد گرل فرینڈ باے فرینڈ مغربی تہذیٖب کے گندے انڈے, ییٚمِس امیُک چسکہٕ ژاو, زٲنۍزیو تٔمِس چھُ خطرٕ سُہ کیٛاہ مٔرۍ ایمان وول موت. یہِ چھُ سُہ قٕصہٕ کورِ باپار, یہِ چھُ انسانس بے ایمان مارن. کِتابن منٛز چھُ واضح واقعہٕ لیکھِتھ, جامع مسجد مصرس منٛز اوس اکھ جوان زٕتووُہن ؤرین اذان دِوان. کٔژن ؤرین؟ زٕتووُہ وُہرۍ کھۄتہٕ اذان دِنہِ. أسۍ چھِنا پَران ہیا الفلاح گردن کُکُن پھِران؟ أمِس پیٚیہِ بانٛگ دِوان دِوان نظر. اذان کۭتِس کالس اوس دِوان؟ زٕتووُہن ؤرین. اذان دِوان دِوان پیٚیَس نظر أکِس غٲر محرم خوٗبصوٗرت کورِ کُن. اذان مۄکلووُن دِتھ, ہپٲرۍ وۄتھ, أمِس کورِ نِش گوٚو, دوٚپنَس ہے بہٕ کر ژےٚ سۭتۍ نِکاح, مےٚ گٔیَکھ ژٕ خۄش. تٔمۍ دوٚپُس کانٛہہ پرواے چھُنہٕ, میون مول چھُ بۄنہٕ کَنۍ, تٔمِس وَن ییٚلہِ سُہ مانہِ بہٕ کرٕ ژےٚ سۭتۍ نِکاح. یہِ جوان آو أمۍ سٕنٛدِس مٲلِس نِش, دوٚپنَس بہٕ حظ کر چانہِ کورِ سۭتۍ نِکاح. تٔمۍ دوٚپُس گوٚبُر کانٛہہ پرواے چھُنہٕ, أسۍ چھِ عیٖسٲے, ژٕ کر عیٖسٲیت قبوٗل, بہٕ دِمنے کوٗر نِکاحس منٛز. استغفر اللہ, یہِ کَتھ ترٛوو نہٕ اَسہِ ڈاکہٕ. ہاں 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 مگر أمِس اوس نہٕ عشق گوٚمُت. ہاں آز کیازِ نہٕ یِم جوان, یِم کیازِ نہٕ ڈِسٹِنٛکشن نِوان؟ جوان کیازِ نہٕ نیٖٹ کران کالِفاے؟ جوان کیازِ نہٕ ڈاکٹر لگان؟ آز تَلہٕ سا نیرن ٹینتھس رِزلٹ, تَتہِ کٕم ٹاپر آسان, اخبارس کٕم کھٔژمٕژ آسان, نیٖٹس کٕم نیران؟ وجہ؟ تِمو وُچھ کِتابن, لڑکو وُچھ تِمن, سمجھ چھا یِوان؟ یعنی أمِس چھُ ورق ورق پر لیلا نظر آتی ہے, سکوٗل دیکھو دیوارن پر لیلا نظر آتی ہے. أمِس چھُ ٹیٖچرن منٛز تہِ لٲل یِوان أتھۍ, یہِ کیٛاہ اِنگلِش پٔرِ؟ أمِس چھُ میتھ ٹیٖچرس منٛز تہِ لٲلہٕ یِوان أتھۍ, أمِس کیٛاہ میتھ یی سمجھ؟ أمِس چھُ اردوٗ ٹیٖچرس منٛز تہِ لٲل یِوان أتھۍ, یہِ کیٛاہ اردوٗ پٔرِ؟ أمِس چھُ ہِسٹری کلاسس منٛز تہِ لٲل یِوان أتھۍ, یہِ کیٛاہ ہِسٹری پٔرِ؟ أمِس ساینس کلاسس منٛز تہِ لٲل یِوان أتھۍ, یہِ کیٛاہ ہِسٹری پٔرِ؟ ییٚتہِ پٔرِ قۄرانٕے کھول, تَتہِ ییٚلہِ پوٚرُن اَننِسا, أمِس چھُ لٲلہٕ یِوان أتھۍ, یہِ کیٛاہ پَرِ؟ أمۍ سۭتۍ کیٛاہ چھِ پانٛژوَے کِتاب فیل گژھان؟ پَتہٕ چھُ آسان دَپان مول بہٕ بولے ریوالویشن فارم, کیٛاہ بَرٕے اَتھ آو کوٚت, اَتھ کیٛاہ آو کَرِ ریوالویشن فارم؟ ژٕ ژھٕنزِ ہا یِم موٚکُر عشق دِلہٕ منٛز کٔڑِتھ, ژٕ لٲگزِ ہا یِمن چشمن منٛز ہاے ہُک سرم, ژٕ وٕچھ ہا ژٕ گژھِ ہا کامیاب کِنہٕ نہٕ. گژھِ نہ کامیاب. أمِس جوانس کیٛاہ گوٚو؟
استغفراللہ ایمانس پہ اول ڈاکہ ایم دبس ایم ایم سید مغال دنس کر عیسائیت قبول بہ دمنے کور دمنس ٹھیک مے قبول استغفراللہ عیسائیت کر مے ٹھیک قبول وین دبس کوڑی مال ول ہر کن پڑھائی بہ نکاح یا ہر کن کرو کت بات ہیور گھٹ اس ہڑ ہند ہیرم ٹاپر پو کور پھسلو یہ وات ڈلن ڈلن لاسٹ کس پوائنٹس تل ووت اتھی گوس روح قبض اتھی گزرو امس کس موت تھو بے مان کتے سے بدتر موت مر گیا درندے سے بدتر موت مر گیا استغفر اللہ وجہ کیا بنوس عشق وجہ بنوس لڑکی وجہ بنے اس نظر کاش ام نظر آسن حفاظت مز تھمت ام سندس ایمانس پہ ہن ڈاک نظر کھٹک پیدا کرتی ہے کھٹک سوچ کو وجود بخشتی ہے سوچ شہوت کو ابارتی ہے شہوت بدکاری کے ارادے کو جنم دیتی ہے اور بدکاری کا ارادہ زنا میں مبتلا کرتا ہے اور زنا انسان کو بے ایمان بنا دیتا ہے اور بے ایمانی انسان کو کتے کی موت مروا دیتی ہے اور کتے کی موت مروانے کے بعد انسان جہنم کا ایندھن بن جاتا ہے کاش اس کی نظر کنٹرول ہوتی یہ جہنم میں نہ جاتا نظر کی تو حفاظت چھ ضروری ہاں میں نے جگر گوشو مسلمان کورین دیو عزت یمن کریو ریسپیکٹ تاکہ تہذن ماجن بینن یہ عزت دن چا گچھی برداشت اگر چانی بین سی کات لگ ہاں ہاں چا گچھی برداشت اگر تمس سی کان غلط کلام کر گچھی برداشت بوائے چھنا پر زہر کھون مول چھنا خود کشی کرن یل کوڑ غلط قدم تلن افسوس چا کی چھن برداشت گسن یل چ کالے چھ گسن چھنا یاد پیون میچ بین گرے میچ کوڑ گرے بچس کوڑ مول بچس بین بین وول استغفر اللہ اس کو خوش گسن لکن ہن عزت پامال کرنس پٹ یل پن بین پٹ چھ کات واتن تم سات جو ہم ہشتی ہاون گیو ریسپیکٹ ٹیک ریسپیکٹ جو کسی کی بہن کو عزت دے نہیں سکتا اس کی بہن کیا عزت اچھالا جائے گا جو کسی کی ماں کو عزت نہیں دے سکتا اس کی ماں کی عزت کے ساتھ کھیلا جائے گا جو کسی کی بیوی کو عزت نہیں دے گا اس کی بیوی پر بری نظر ڈالی جائے گی ہاں چون گونا چھن تمن تلن مگر یہ تھاؤ ذہنس مز یہ تھاؤ ذہنس مز بچس کوڑ وول بچس ماج وول بچس بین وول بے مسلمان گھس نہ بے حیا آسن مسلمان گھس نہ بے شرم آسن بیان کو رسول اکرم صلی اللہ علیہ وسلم فرمک ام سات جوان مرد تو جوان کور بدکاری مز مبتلا گسن یہ ایمان جو آسمان پٹ کھسن استغفر اللہ ایمان چس پت کرک دون دم چس ہو بے ایمانا بنا شبہ ات زنہس نش جوان چھ آج یہ تصرف ثومت خدا را ام مز نیرو نیبر گرل فرینڈ بوائے فرینڈ تہذیب یہ ثنو جوانو تباہ کرت گۄڈنیٚتھ کَرِ تُہُنٛد مال تباہ تُہُنٛد وقت تباہ تُہُنٛد دٮ۪ماغ ڈیمیج تُہٕنٛز رات ڈیمیج تُہُنٛد سکوٗن ڈیمیج تُہُنٛد مُستقبِل ڈیمیج ییٚمۍ جوانن کٲنٛسہِ کورِ سۭتۍ تعلُق تھوٚو دوستان لگووُن سُہ گژھِ دَپُن مےٚ دیُت فیوٗچرس پنٛنہِ اَتھو نار سمجھ چھا یِوان وہ مُستقبِل جلا ڈالے جوان چھُ وٕچھان خاب جج بننے کے ڈی ایس پی بننے کے انجینئر بننے کے پروفیسر بننے کے یپر چھ دوستان لگومت جھلو جانو تو جگر پتہ دپان بہ بنائے بوڑ افسر ای خیال استو محال استو جنو یہ جوان پاگل پن بہرحال جوان کور فون دپن اس حض نمبر اکھ چھس بہ کھوتن سہ گھس نا مے بد دعا دین تہ واقعہ ذہنس مز بہ کیا ون ہاں دپن بہ حض چھس دپان مےٚ کوٚر توبہٕ بدکٲری نِش سُہ گژھِ نہٕ مےٚ وۄنۍ بد دُعا دِنۍ سۄ غٲر محرم کوٗر مےٚ دوٚپ جگر کھنٛٹا اگر سۄ بد دعا دی کر ژٕ نِیَتھ سُہ لگہِ مےٚ سُہ نا کھسہِ کلہٕ ہیوٚر دوٚپُن بیٛاکھ غلطی حظ چھےٚ مےٚ دوٚپمَس کیٛاہ دوٚپُن اَسہِ چھُ کٔرمٕژ کٲم اَسہِ چھُ کالجس منٛز قرآنہِ پاک حلمس کیٛاہ دۄنوٲیی روٚٹمُت پتہٕ کھوٗج پنٛدہٲیِم پار
پتہٕ تھوٚو اَتھٕ تَتھ پٮ۪ٹھ، پَتہٕ کوٚر توبہٕ، پَتہٕ کوٚر وعدٕ. کیٛاہ وعدٕ؟ جِیَن گے ایک ساتھ مَرِن گے. مےٚ دوٚپُس زَن ٲس یہِ گَرِچ کِتاب، تِتھٕے کٲٹھۍ چھُ توبہٕ کوٚرمُت. قۄرانہِ کٔریٖم تھووُکھ قسمَن خٲطرٕ، تھووُکھ نہ؟ بدکٲری پٮ۪ٹھ چھُ جوان کوٚر دَپان اَسہِ قۄرانَس پٮ۪ٹھ قسم کوٚرمُت. تہِ کیٛاہ گوٚو قۄرانَس پٮ۪ٹھ؟ ژےٚ چھے بدکٲری کَرٕنۍ قۄران چھےٚ قسمہٕ خٲطرٕ؟ استغفر اللہ، ژٕ منٛگ نجات کَنہِ چھَنہٕ تَمہِ ساتہٕ وَسان. ژٕ چھُکھ اَکھ عہدٕ پیمان کَران، أسۍ کَرو وۄنۍ ٲٹھَن ؤرۍیَن زِنا، گوا کُس تھووُتھ؟ استغفر اللہ. ژےٚ گوٚو نہ احساسٕے یہِ چھُ سُہ کلام؟ لو انزلنا هذا القران على جبل رايته خاشعا متصدعا من خشيه الله. اللہ تعالیٰ فرماوان اگر مےٚ یُس قرآن کو پہاڑ اوپر اتارتا، وہ پہاڑ چکنا چور ریزا ریزا ہو جاتے، کیٛازِ پہاڑ ہیٚکن نہٕ میانہِ کلامُک بوجھ تُلِتھ. انسانا، ژےٚ کوٚرتھا بدکٲری خٲطرٕ یِہوے قرآن استعمال؟ استغفر اللہ، ژےٚ کیازِ نہٕ کَنہِ وَسان؟ ژےٚ کیازِ نہٕ طوٗفان یِوان؟ اِنسانَس کیازِ نہٕ چھَلہٕ گژھان؟